شیخ الحدیث مفتی نذیر صاحب دامت برکاتہم العالیہ کی بہو، تِہنٛز نۄش گٔے ییٚمہِ دُنیا خۄدایَس حوالہٕ۔ وہ میرے عزیز دوست مفتی ناصر الاسلام صاحب کی اہلیہ محترمہ تھی۔ دو بچوں کو چھوڑ کر وہ داغ مفارقت ان کو دے کر چلی گئی۔ ایک یہ۔ نمبر 2، اگر میں یہ کہوں کہ عالمی، اگر تۄہہِ باری گژھِ، بہٕ دَپہٕ یہِ کہ ایک عظیم شخصیت کا انتقال حال حال میں ہوا، ہمارے قاضی نور الحسن صاحب کا، رحمت اللہ علیہ۔ کیوں؟ اٹھنا، بیٹھنا، چلنا، دوڑنا ان کا کیا تھا؟ صرف دین۔ بیٚیہِ تہِ آسہِ کانٛہہ متعلق، اوترٕ گوٚو بِچور سُہ جوان ییٚتہِ، خدا تعالیٰ کٔرِنَس گَرِکۍ رحمت، اعلیٰ علیین کٔرِنَس عطا، وۄنۍ ٲسٕن لۄکٕٹ زِندگی گُزٲرمٕژ۔ تہٕ ایٖصالِ ثواب چھُ چوٗنٛکہِ پَنُن اَکھ فریضہٕ اَسہِ بَنان۔ مُسلمان گژھِ مُسلمان سُنٛد خٲر خواہ آسُن۔ خٲر خواہی گٔے یی کہِ حدیث پاکس منٛز چھِ، أسۍ ٲسۍ آز تعزیتس منٛز، اتفاق گوٚو کہِ ماشاء اللہ وہاں اسی وقت حضرت مولانا مفتی عبدالرشید صاحب مفتاحی دامت برکاتہم العالیہ بھی تشریف لائے تھے۔ انہوں نے وہاں نصیحت میں یہ بیان کیا کہ تین چیزیں ساتھ جاتی ہیں۔ کیا؟ تین چیزیں ساتھ چلی جاتی ہیں۔ ییٚلہِ کانٛہہ مران چھِ، ترٛےٚ چیٖز چھِ کیٛاہ کران؟ تٔمۍ سُنٛد فالو کران تٔمِس۔ نمبر 1، تٔمۍ سُنٛد عیال۔ کیٛاہ؟ تٔمۍ سُنٛد عیال، اہل عیال۔ نمبر 2، تٔمۍ سُنٛد مال، تٔمۍ سُنٛد مال۔ اور نمبر 3، تٔمۍ سٕنٛدۍ اعمال، تٔمۍ سٕنٛدۍ اعمال۔ عیال یِوان واپس برٛٮ۪زال پٮ۪ٹھ، واپس یِوان۔ قبرِ پٮ۪ٹھ ترٛٲوٕکھ میٚژِ کھار، میٚژِ ترٛکھ، میٚژِ زٕ ترٛکھ، باب گوٚو خۄدایَس حوالہٕ، موج گٔے خۄدایَس حوالہٕ، نیٚچو گوٚو، گوٚبُر گوٚو، یُس اوس سُہ اوس گوٚو، آو واپس۔ اور مال، تِمو کوٚرُکھ بہترین ماشاء اللہ تشریح، آج تک میں نے اس طرح سنا بھی نہیں تھا۔ انہوں نے فرمایا، مال سے مطلب ہے اس حدیث میں ایک خاص چیز یہ بھی کہ پرانے زمانے میں غلام ہوا کرتے تھے۔ پرانے زمانے میں کیا؟ غلام۔ اور غلامن ہٕنٛز حیثیت کیٛاہ ٲس آسان؟ مالٕچ۔ تِم تہِ ٲسۍ آسان پتہٕ وَدٕ وَدٕ رٮ۪وان کران، کوٚت گژھان؟ اوٗرۍ، مطلب قبرستانس تام۔ یِم تہِ ٲسۍ واپس یِوان، یِم تہِ چھِ واپس یِوان۔ اور آز وَنو أسۍ، مال تہِ چھِ اَتی روزان، اَتی کرٛٮ۪کہٕ نادٕے یوت کران۔ اور سۭتۍ کیٛاہ چھِ گژھان؟ اعمال۔ وۄنۍ ییٚلہِ اعمال یِم گژھن، گۄڈٕنیُک حُکُم بَنیٛاو اَمہِ سۭتۍ کہِ یِم زِندٕ چھِ، تِمَن پَزِ زیادٕ سے زیادٕ کوٗشِش کَرٕنۍ پنُن ٲخرتُک سرمایہِ کَرُن تیار، پنُن ٲخرتُک سرمایہِ کَرُن تیار۔ یاد گژھِ تھاوُن، یاد گژھِ تھاوُن۔ آز یُس چھُنہ یِم زلزل وغیرہ، یِم کرٛٮ۪کہٕ ناد چھُنہ بوزان، یہ اس کی بڑی وجہ، جب آپ علیہ السلام سے عرض کیا گیا تو آپ علیہ السلام نے فرمایا نا کہ زلزلے آئیں گے جب امت میں بے حیائی ہو جائے گی۔ جب امت میں کیا؟ بلکہ ایک حدیث میں ہے، ییٚلہِ زَنہِ، کیٛاہ؟ ییٚلہِ زٔنۍ نیرِ گرِ اتھ حالس منٛز کہِ تٔمۍ آسہِ ییٖژاہ بے پردگی اور تٔمۍ آسہِ یُتھ پنُن پان رٲغب کوٚرمُت، بیٚیہِ یُتھ پنُن پان مٲیلانُک بنوومُت۔ الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. اللهم يا قاضي الحاجات، يا دافع، يا شافي الأمراض. اللهم اغفر لنا ولوالدينا ولمشايخنا ولأساتذتنا ولأرواحنا ولأجدادنا ولجداتنا ولمن له حق علينا ولمن وصانا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات. اللهم اغفر لهم وارحمهم ووسع مضجعهم وادخلهم في أعلى عليين وارزقهم. اللهم نقهم كما ينقى الثوب الأبيض من الدنس. اللهم باعد بينهم كما باعدت بين بين المشرق والمغرب. اللهم اغفر لنا ولوالدينا ولمشايخنا ولأساتذتنا. مولائے کریم، پوٗرٕ اُمتس کر مغفرت، اعلیٰ علیین کرُکھ عطا، درجاتن کرُکھ بلندی عطا۔ بالخصوص سانیو انگ ٲشناوو، دوستو، احبابو، زِٹھیو منٛز یِم گُزریمٕتۍ، تِمن ساروین کر مغفرت۔ علی الخصوص یا اللہ، یا اللہ، مفتی صٲب یہِ اے اللہ، اہلیہ محترمہ مفتی ناصر الاسلام صٲبی اہلیہ محترمس کر مغفرت۔ آمین۔ اے اللہ، تِہنٛدٮ۪ن پسماندگانن کر یا اللہ صبر جمیل عطا یا اللہ۔ اے اللہ، معراج دیٖنس کر مغفرت۔ آمین۔ اے اللہ، تٔمۍ سٕنٛدٮ۪ن پسماندگانن تہِ کر وۄنۍ صبر جمیل عطا یا اللہ۔ آمین۔ اے اللہ، اے اللہ، قاضی نور الحسن صٲب، اے اللہ، یِہُنٛد زندگی ہُنٛد وۄتھُن بِہُن اوس یا اللہ دیٖن تہٕ دیٖنیات۔ اے اللہ، تِہِنٛدۍ یا اللہ تِم اعمال کر قبوٗل۔ اے اللہ، حسنات کرُس قبوٗل یا اللہ۔ اے اللہ، یِم سیئات آسنکھ گٔمٕتۍ، لغزش سہو آسنکھ گٔمٕتۍ، تِم کرُکھ معاف یا اللہ۔ پوٗرٕ اُمتس سان کرُکھ ساروین مغفرت یا اللہ۔ سانٮ۪ن انگ ٲشناون تہِ کر مغفرت یا اللہ۔ پوٗرٕ اُمتس کر۔